تۄہہِ سلیٖمہ، اَسے اَنیٛاے یِم پَلو وَلو نہ، مگر مےٚ ناے روٗدُے کانٛہہ شوق یِم پَلو لاگنَس۔ تۄہہِ واے، ژےٚ بوٗزتھے لٔجے بَلاے؟ ژےٚ وُچھتھے أمِس لٔڑکی کیٛاہ چھُتھ کوٚرمُت؟ اَہَن، ژےٚ کَتہِ آسٮ۪تھ بوٗزمُت؟ نہ چھُو فونہ نہ کینٛہہ۔ حبیب کٔرِسے ٲسٕس بہٕ وَنان، فون تھاو تٔمِس سلیٖمَس، فون تھاو تٔمِس سلیٖمَس نہ۔ یہِ آسہِ ہا وٕچھان توتہِ یِم خبرٕ وبرٕ، اورٕ یورٕ آسہِ ہا یِم وٕچھان۔ بیٚیہِ ٲسٕکھ ژےٚ صرف کُنڈلی باگی تہٕ کُم کُم باگیا وٕچھان۔ بہٕ تہِ ہاے وٲژٕس وۄنۍ مرنَس۔ میٲنۍ شُرٮ۪ن ہِنٛدۍ شُرۍ چھِ، مگر تِمن ناے چھُ وٕنہِ تہِ سۄ کہٲنی پوٗرٕ گژھان۔ ژےٚ اوسُے سَخ شوق، بیٚیہِ ٲسٕکھ ژٕ زیادٕ تر وٕچھان سۄ گوپی۔ گوپی اوسُے ژےٚ واریاہ مَزٕ لگان وٕچھنَس۔ وۄنۍ آے مےٚ سُہ اوترٕ، اہن ژےٚ بوٗزتھا یہِ نِوٕز؟ تۄہہِ دَپان ہے کٔمۍ تام چھِ مٲرمٕژ اَکھ لٔڑکی، پَتہٕ چھَن تھٲومٕژ کِچنَس منٛز۔ ہَتَے ساجا، مےٚ کُسٕے وَنہِ یِم خبرٕ؟ یِم خبرٕ ہَے چھَکھ مےٚ یِوان ژٕے ہوت وَننہِ، یِم پھٲتِر خبرٕ۔ اہن مےٚ مَتَے آستہٕ یہِ وَنان، نَے ژےٚ پَیی چھے مےٚ چھُ ہارٹ کمزور، بہٕ چھَس سۭتی پَتہٕ ؤسِتھ گژھان۔ پٔتمہِ لَٹہِ وٕچھُتھ نہ، اہنہِ، ژےٚ میٲنۍ چھے پَتہٕے توتہِ، یہِ چھِ پَتہٕ سۭتی گژھان، أمِس چھُ پریشر گژھان ہاے، یہِ چھِ پَتہٕ پٮ۪وان سۭتی ہسپتال نِنۍ، یہِ چھِ ؤسِتھ گژھان۔ نَے ژےٚ کَتھ مےٚ وَنُن؟ ژےٚ چھُے آسان گرِ کینٛہہ بوزنَے، ژٕ چھَکھ یِوان گۄڈٕ مے وَننہِ۔ تَلَے ما آس مےٚ یِم کَتھ وَنُن۔ اہنہِ اگر حبیب کھور بیترِ بوزان تہِ چھُ نہ، تِم نَے چھِنہٕ میانٮ۪ن کَنَن خبر کَران۔ تِمَن ییٚلہِ پَتہٕے ٲس، یہِ چھِ گژھان ؤسِتھ۔ تۄہہِ سلیٖمہ، نَے مےٚ زَن وَنیٛاوٕے اَمہِ موٗجوٗب، مےٚ دوٚپ خبر پَتہ چھَیا۔ بہٕ ہَے چھسے وَنان ژےٚ اَمہِ موٗجوٗب، ژٕ وٕچھ سٲنۍ کٔشیٖر کوٚت چھِ وٲژمٕژ۔ اہنہِ آزَے چھُ سرے عام یہِ قتل۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ قتل لفظہٕ سۭتۍ حظ چھُ مےٚ یِہوٚے ہٲبتھ ہیوٗ گژھان۔ اہنہِ خۄداے بچٲوِن، خۄداے کٔرِن رحم۔ تہٕ ژٕ وٕچھ کِتھ پٲٹھۍ چھِ یِم بدبخت اِنسان، کِتھ پٲٹھۍ چھِ مےٚ یِوان وَندٕ یِم کارنام کرنس۔ یِمن ناے ترٛایہِ میون خۄداے، حسابے ہیٚیَکھ حساب۔ تۄہہِ اگر ژٕ وٕچھکھ سلیٖمہ سۄ کۭژاہ رٕژ چھِ بِچٲر۔ تہٕ ژےٚ چھےٚ پتہ، دپان تٔمۍ چھِ سۄ مٲرمٕژ۔ دپان پتہٕ چھَن کٔرمٕژ کٲم، پتہٕ چھَن أنمٕژ تھٲومٕژ کِچنس منٛز چھُکھ دان اوسمُت، دپان تٔتی ترٛٲومٕژ میٚژِ تل۔ تہٕ کیٛاہ گوم، کیٛاہ گوم؟ بہٕ چھُس دپان کِتھۍ انسان چھِ یتھ سانہِ کٔشیٖرِ منٛز، کِتھۍ انسان چھِ۔ یِم ناے چھِ انسان، یِم حظ چھِ حیوان، یِم کارنام کرن۔ خۄداے کٔرِن رحم، خۄداے بچٲوِن یِتھو حٲدثو۔ ہتے ساجٲے، تۄہہِ کر ژھۄپہٕ؟ وٕچھ کیٛاہ چھکھ ژٕ ونان۔ ہتے کیٛاہ ہے کرن یِژھ غلطی کانٛہہ، یِژھ تہِ کرے کانٛہہ غلطی۔ تۄہہِ اہنہِ بہٕ تہِ ہے بوٗز وۄنۍ واریاہ واریاہ، مگر یِژھ کہانی نَے چھِ مےٚ زانٛہہ بوٗزمُت یَتھ ژٕ وٕنکٮ۪ن چھکھ ونان۔ کیٛاہ گوٚو مہنۍ کُسٕے ژھٕنۍ قتل کٔرِتھ تہٕ پتہٕ ترٛایَس کِچنس منٛز میٚژِ تل، یہِ گوٚو تاوَن، یہِ گوٚو تاوَن۔ ہتے وٕچھ تہٕ گوٚو نہ مےٚ ہارٹس خبر کیٛاہ، لوٚگ مےٚ ہارٹ تیز وۄتھنہِ۔ وۄنۍ زن وٕچھ بہٕ پننیوٕے أچھو تہٕ کیٛاہ گوٚم، کیٛاہ گوٚم۔ ہتے ساجا، ونان ٲسی مےٚ، وَن مےٚ، وٲے وَن مےٚ۔ وٕچھ تہٕ مےٚ ہے گوٚوُے لٔج سے بلاے کلس تہِ خبر کیٛاہ۔ مےٚ ہے چھُے باسان وۄنۍ گڑبڑٕے پانس۔ اہنہِ ٲسی ونان مےٚ متے وَن تہٕ، مےٚ متے وَن تہٕ۔ اہن ژےٚ پَیی چھے بہٕ چھَس پریشر لٔدِنۍ اِنسان، مےٚ چھُ سۭتی ہاے پریشر کھسان۔ ہتے سلیمہ، وَلَے میون خۄداے کَرِ سہلٕے، سارنٕے دِیِن میون خۄداے ہدایت۔ بیٚیہِ ترٛٲوِن تٔمِس جنتَس منٛز تٔمِس لٔڑکی یۄس یہِ مٲرٕکھ، میون خۄداے، یہِ ماہِ رمضان کہِ پاس۔ تۄہہِ وَلَے وۄنۍ، یہِ حظ چھُ تقدیٖرے، ییٚمِس یُتھ آسان نہ، تٔمِس تیُتھ واتان، اَتھ کیٛاہ کَرو لٔج سے بَلاے۔ ژٕ وَن تہٕ مےٚ، دَپان ہے روہنَس چھِ کیٛاہ تام کیٚمۍ آمٕتۍ۔ اہنہِ، یہِ چھے پوٚزُے کِنہٕ کِہیٖنۍ نہٕ؟ اہنہِ ؤرِش محنت ہے گژھِ ضایع۔ تۄہہِ بَے زہر کھٮ۪مہٕ اگر بہٕ، اگر تَتھ روہنَس کیٚمۍ ٲسۍ آمٕتۍ، دَپان سُہ چھُ ہوٚتمُت روہنٕے۔ وۄنۍ کیٛاہ ہے بَنہِ، دَپان سارنٕے چھُ ہوٚتمُت۔ أتھۍ چھِ مےٚ آسان ؤرِش نظر أتھۍ یَتھ روہنَس پٮ۪ٹھ۔ اہنہِ غنی کھٔرِس سۭتۍ چھَس بہٕ 50 لڑایہِ کران، مگر بہانہٕ چھُ آسان اَمہِ روہنُک۔ تۄہہِ نۄش ژھٕنے مےٚ اوترٕ اَتھ روہنَس پٮ۪ٹھ کٔڑِتھ۔ مگر دَپان سُہ چھُ روہنٕے گوٚمُت سورُے خراب۔ دَپان ییٚتٮ۪ن ییٚمِس کٲنٛسہِ روہن، دَپان تَس چھِ کیٚمۍ آمٕتۍ۔ اہنہِ تۄہہِ چھُوا سیوٚدُے کِنہٕ تۄہہِ تہِ چھُو آمٕتۍ؟ ہتے ساجا، نَے تی ہے دَپان، دَپان اَتھ روہنَس چھِ خطرناک کیٛاہ تام بٮ۪مٲرۍ آمٕژ، نَے وۄنۍ کیٛاہ بَنہِ؟ چانے کَتھَے چھِ آسان ؤرِش نظر أتھۍ یَتھ روہنَس پٮ۪ٹھ۔ ڈاکھ ہے چھُم گژھان ؤری کِس ؤرِیَس ژوٗر دِی دِی، کھاد ترٛٲے ترٛٲے۔ اہنہِ وۄنۍ کیٛاہ کَرٕ؟ سُہ وٲے وٲے ہے چھُم گژھان قہر کمرس۔ تہٕ پتہٕ چھِ آسان اِنسانس نظر، وۄنۍ یِن رۄپیہِ 10 رۄپیہِ 20، اتے کرٮ۪س اِنسان آرامہ۔ اہنہِ وۄنۍ ییٚلہِ سُہ روہنٕے گوٚو خراب تہٕ وۄنۍ کیٛاہ بنہِ؟ تہٕ أسۍ نے بچن تہٕ بیرن لگو تیٚلہِ۔ ساجا أسۍ زنان مٔہنی، زنان مٔہنِوٮ۪ن چھِ اکٲے نظر أتھۍ یَتھ روہنس پٮ۪ٹھ آسان۔ وۄنۍ گوٚژھ میون خۄداے یَتھ روہنَس ٹھیٖک تھاوُن۔ اَہَن، مےٚ تے بوٗز تی، بہٕ نَے گٔیسٕے وٕنہِ وارِ کُنَتھ نہ۔ البتہ بوٗزُم یی، دَپان ہے، اَتھ چھِ کیٛاہ تام کرٛہِنۍ بَلاے آمٕژ، کرٛہِنۍ کیٚمۍ چھِ کیٛاہ تام، دَپان یہِ چھُ تَلَے ہوٚتمُت۔ مگر بہٕ گٔیَس نہٕ وٕنہِ نظرے، مےٚ باسان صُبحن گژھو۔ تۄہہِ وَلَے، میون خۄدایے کَرٮ۪س رحم، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ یہِ ہَے چھُ یِوان، وَلَے دِمہوسَے دَوا رَژھا کینٛہہ، بیٚیہِ ترٛاوہوس کھادِ پھٔلیا وادِ پھٔلیا، دَپ گژھنَس غٲب۔ مہ ہےٚ ژٕ کانٛہہ ٹٮ۪نشَن، بہٕ ہَے گژھٕ أمِس غنی کھٔرِسَے۔ بہٕ ہَے دَپَے أمِس اَتھ دِن نظر، وٕچھو پٔزی چھا کِنہٕ اَپزُے۔ اَہَن، ییٚمہِ حِساب بوزان چھُ اِنسان، تَمہِ حِساب آسہِ پوٚزُے۔ اَکھ تہِ وَنان، بیٛاکھ تہِ وَنان، یُس روہنَس ژوٗنٛٹھ دِنہِ چھُ گوٚمُت، پَتہٕ چھِنہ تِم کُلۍ کینٛہہ نیران۔ ساروٕے وٕچھمُت، دَپان ہے، اَتھ چھِ کیٛاہ تام کرٛہِنۍ بٮ۪مارِ ؤژھمٕژ، اَتھ چھِ کیٛاہ تام کرٛہِنۍ کیٚمۍ آمٕتۍ۔ اَہَن، وۄنۍ دِمَن بہٕ أمِس غنی کھٔرِس زیٖرَن نہ، بہٕ دَپَس وۄنۍ دِ وارِ کُن نظرہ، أنٛدۍ أنٛدی دِ اَتھ وارِ کُن نظر نہ، گِنٛدان گِنٛدان گژھ، ژٕ وٕچھ کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ وَلہ ییٚلہِ وۄنۍ آسٮ۪س تہِ تہٕ پَتہٕ تہِ کیٛاہ کَرو، خۄدایسٕے تام سورُے۔ اَہَن، اَسہِ تام چھِ محنت کَرٕنۍ، پھل چھُ دیُن خۄدایَس تام، بیٚیہِ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ تُلۍ تیٚلہِ۔ تو غنی کھَرِ اوسُکھ کالہٕ تہِ مِلناوان لڑٲے، صُبحن تہِ لڑٲے اَتھ روہنَس پٮ۪ٹھ نہ۔ تُل، گژھ وۄنۍ خۄش۔ تَتھ چھےٚ کیٛاہ تام بٮ۪مٲرۍ آمٕژ روہنسٕے۔ دَپان اورٕ چھُ سارنٕے لٔگمُت روہنَس کیوٚم۔ تُلہٕ، کالہٕ تے اوسُکھ دَپان ہے نہ، بٕے رَٹَے تَمِکۍ پونٛسہٕ تہٕ صُبحن تہِ۔ پٔتِم زٕ ؤری ہٮ۪تھ ووتُے نہ یی کَران۔ ژےٚ یوٚت کال یِم پونٛسہٕ رٔٹِتھ، یوٚت کال نہٕ آسہِ تہِ لٲگِتھ نہ یِم پونٛسہٕ، یوٚت کال روہنَس مۄکلے برکتٕے۔ اَہَن، ییٚلہِ بہٕ ٲسٕس تھاوان، بہٕ ٲسٕس غریٖبَن دِوان، بہٕ ٲسٕس کَران کٲم، گَرَس ٲسٕس چیٖز اَنان، اَتے ٲس روہنَس تہِ برکت گژھان، اَتے ٲس ریٹہِ تہِ برکت گژھان۔ نو یَنہٕ ژےٚ یِم پونٛسہٕ رٔٹِتھ، اَہَن، تَنہٕ گوٚو اَتھ سٲرسٕے وَٹَن وَٹَن۔ واے میٛانہِ خۄداے، بہٕ چھَس دَپان، نو یَتھ تہِ چیٖزَس ژٕ تھَپھ چھُکھ نہ کَران، سُہ چھُ چیٖزٕے مۄکلان تٔتھۍ سۭتۍ۔ بہٕ چھَس دَپان، ژٕ کیٛاہ چھُکھ تَمہِ دۄہ اوسمُت پانَس کیُتھ؟ تُلہٕ، گوٚو وۄنۍ خۄش، وۄنۍ کَرتو کٲم، وۄنۍ گژھتو گِنٛدان گِنٛدان، وۄنۍ دِتو تَتھ نظر تہٕ وٕچھتو صحت سلامتی چھا کِنہٕ آمٕتۍ چھِس پٔزی۔ تۄہہِ ساجہ، تَلَے ما آسِم بے فضوٗل کَتھٕ کَران۔ تۄہہِ وٕنیُک تام نہ چھِ زانٛہہ آمٕتۍ روہنَس کیٚمۍ۔ نَے وۄنۍ کَتہِ یِیَس یِہُس؟ اَہنی، روہنَس کَتہِ لَگان کیوٚم؟ تَلَے ژےٚ نَے پَیی چھے دیٖن تہٕ دُنیہٕچ۔ کھےٚ پانَس کَتھ، نیر رَن بَتہ وَتہ، سہرا وہرا کُنہِ جایہِ نہ۔ نیر، ژےٚ چھے یِہوٚے کٲمہ۔ نیر کر ناشتہ واشتہ، چےٚ تَمٲکۍ دَمَن۔ نَے ژےٚ کَتہِ پَتہ روہن کَتھ وَنان، روہن کِتھ پٲٹھۍ وَوان؟ اَہَنۍ بٔلۍ چھَکھ ژھٕنان زَہر بادَس منٛز زنٛگ۔ گژھان چھَکھ تَمہِ دۄہ ٹِکہٕ واوجہِ ہِنٛدۍ پُنہ۔ گژھان چھَکھ نَژان نَژان، زَن چھَکھ آسان سۄ چھٔکٕرۍ بَچھ نَژان، تِتھ پٲٹھۍ چھَکھ گژھان، یِوان چھَکھ بٲے رُہُن کٔرِتھ۔ نہ چھے پَتہ آسان نہ کینٛہہ۔ اَہنہِ اگر ژٕ وٕچھکھ بیٚیہِ رُہَن ترٛکھ وَوٕ ہا بہٕ تَتھ، یَتھ ژےٚ سُہ رُہُن چھُتھ ووٚمُت۔ تیوٗت چھُتھ ژےٚ دوٗر ووٚمُت رُہُن۔ اَہنہِ زَن ٲس ٹھَل کَران، تِتھ پٲٹھۍ چھُتھ ژےٚ رُہُن ووٚمُت۔ تۄہہِ کیٛاہ لَگہِ رُہنَس کیوٚم؟ تَلَے دِ ییٚتٮ۪ن معٲفی، دِ نِندرِ زوٚلہ ترٛاونہٕ۔ کالہٕ تہِ ہاے گوٚو وُنِندُر، بہٕ ہاے اوسُس شَب کال کَران۔ تو تُلہٕ، اَسہِ حظ چھِ پَیی ژٕ اوسُکھ شَب کَران، نو ژےٚ کَتہِ پَے ییٚلہِ نہٕ زانٛہہ وارِ منٛز تہِ گوٚکھٕے۔ اَہنہٕ، نہ چھُکھ نیران نٮ۪برٕے أکِس بیٚیِس نِش بوزِہَکھ۔ ژٕ ییٚلہِ أنٛدرٕ کَنی چھُکھ آسان کوٚٹھ رٔٹِتھ تہٕ ژےٚ کَتہِ پَے نٮ۪برٕ کِتھ کوٚت ووت دُنیا؟ تو ژےٚ نَے چھے پَتہٕے کُنِچ، تَلہٕ نیر گژھ دِ اَتھ رُہنَس مہربٲنی تہٕ مہربٲنی کٔرِتھ نظر۔ ژٕ وٕچھ تَتھ چھےٚ لٔگمٕتۍ کیٚمۍ۔ زٕ ژور کُلۍ أنۍ زِ یوٗرۍ، بہٕ ہا وٕچھَس پانَے۔ ژےٚ ہا چھی گۄڈٕ کاسہِ نٮ۪بر تہِ پیٚمٕتۍ، ژےٚ کَتہِ چھِ یِوان بوزنہٕ؟ اگر ژےٚ بٕتھِ کَنۍ گگُر ہیوٗ کیوٚم آسی نہ، ژےٚ باسی یہِ چھُ دَتہٕ پھٔلۍ۔ تَلہٕ نیر گژھ جلدی، تہٕ مےٚ چٲنۍ تسلی ہی ٲسۍ۔ مےٚ ہا ٲسۍ رُہَن رُہَن چٲنۍ تسلی گٔمٕتۍ۔ بیٚیہِ چھُکھ دَپان بہٕ اوسُس شَب کَران۔ یہِ آسہِ ہا گوٚمُت حلوٕ کھیٚنۍ بیٚیہِ پھیٖرِن کھیٚنۍ نہ۔ یِم چھِنہ تھاوان آز شَبہٕ وٲلۍ تہِ، یِم کَتہِ کَرَن شَب؟ یِم کھیٚیَن یِہوٚے پھیٖرِن حلوٕ ڈَنٛگا۔ یوٚت کال پَتہٕ گژھن أڑۍ لالچہِ تور نہ، حلوٕ کھیٚنۍ تہٕ پھیٖرِن کھیٚنۍ۔ یِتھ پٲٹھۍ ژٕ چھُکھ گژھان، ژٕ تہِ چھُکھ گژھان حلوٕ کھیٚنے۔ تۄہہِ تھاو تۄہہِ وۄنۍ، اَسہِ چھَنہ پَتہ حلوٕ کھیٚنۍ کیٛاہ چھی گژھان۔ بیٚیہِ چھَکھ دَپان ژےٚ چھے نہٕ پَتہٕے کُنِچ۔ تۄہہِ وَلہ بہٕ ہاے دِمہٕ نظر وۄنۍ چانہِ موٗجوٗب۔ نہ، ژٕ چھَکھا پَتہٕ یورُک مانان؟ ژےٚ گٔیی کَنَن کَتھا تہٕ بَس۔ یہِ چھُ پَتہٕ پٮ۪وان کَرُن یہِ ژٕ وَنَکھ۔ نَے وَلہٕ گژھٕ ہا، یہِ کہِ یہِ ہاے آوٕ میون بَد نہ، یہِ ما ترٛایہِ اَتٮ۪ن نِندرٕ زۄلہ نَے بیٚیہِ کینٛہہ۔ تۄہہِ چھُ پَتہٕ زَنانَن یِہوٚے کٲم آسان، یِمَن مَردَن چھُ یہِ نِندٕر حرام کَران، دِوان چھُہوکھ نہٕ شۄنٛگنہٕ، کٔرِو ہُہ چیٖز تہٕ کٔرِو فِستٲنۍ چیٖز۔ تۄہہِ وَلہٕ گژھٕ ہاے، بہٕ ہاے چھُس بیٚیہِ کَران شابَے چھُس بہٕ کَران مُکمل پانٛژھ۔ دَپان اَکوے شب چھُ، مگر بہٕ چھُس نہٕ مانان، بہٕ چھُس کَران پانٛژوَے شب۔ اہن، یہِ چھُ پانَس تام، کانٛہہ کٔرتن 10 بجہِ شب، کانٛہہ مت کٔرتن، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پانَس تام۔ اہن، بہٕ چھُس کران پانٛژھ تپ تاکھ شب، مےٚ کُس وَنہِ ژٕ مہٕ کرٕے۔ چاہے بہٕ حلوٕ کھیٚنہِ چھُس گژھان، بہٕ پھیٖرِنۍ کھیٚنہِ چھُس گژھان، مگر شب چھُسا کران کِنہٕ نہٕ؟ مےٚ ہے ووت لۄکچار پانہٕ پٮ۪ٹھ یِم شب کران، بہٕ چھُسا کران أزۍ ہوت؟ تو تُلہٕ، روزدار زانٮ۪کھ نہٕ زانٛہہ بِہُن تہٕ شب چھُکھ کران۔ تو نیر، تو نیر۔ ہاے میانہِ خۄداے، بہٕ ہاو ژےٚ سڑا بٕتھِ، بہٕ دِمہٕ ہا زَچَن، دِمہٕ ہا تٔر چانہِ باپتھ۔ مےٚ چھُ أنٛدرٕ سۄ ریٚہہ وۄتھان۔ بہٕ چھَس دَپان، بہٕ ژھٕنہٕ ہا پَننُے پان مٲرِتھ۔ نہ چھُکھ بیٚہوان روزدار تہٕ شب چھُکھ کران۔ وۄنۍ یُتھُے جُمعہ واتہِ نا نزدیٖک، ہُہ چھُکھ آسان دُہٕلۍ کھَوو، ہُہ چھُکھ آسان کۄکَر بانگے ژومُت مسجد منٛز۔ بیٛاکھ آسہِ زہرٮ۪تھ دَپان، غنی چھُ پَکہٕ روزدار، مگر تِمَن کَتہِ پَتہ آسان، أمۍ آسان تاپہٕ سحر کھیوٚمُت۔ تو نیرٕ، وَلہ پَنٕنۍ چھے زندگی، اہن پانَس چھُے وَسُن قبرِ، مےٚ چھےٚ وَسُن ژےٚ سۭتۍ۔ پرٛٮ۪تھ کانٛہہ چھِ پَنٕنۍ پَنٕنۍ قبر، یِتھ پٲٹھۍ تَگٮ۪س کَڑٕنۍ تہٕ تِتھ پٲٹھۍ۔ نیر کر کٲم، دِمہٕ اَتھ روہنَس نظر، مہربٲنی کٔرِتھ۔ مےٚ آو ژۄلورِ پٮ۪ٹھ زُوٕے نیٖرِتھ، ییٚلہِ مےٚ بوٗز اَتھ چھِ کیٚمۍ آمٕتۍ۔